کٲشرِس کیٛاہ کیٛاہ نہٕ ییٚتہِ وۄنۍ زالہِ کانٛگٕر۔ نارٕ گۄگلَے جسمسٕے وۄنۍ کھالہِ کانٛگٕر۔ تس کڑٮ۪ن قطرے تہٕ سوٗرہ زُلفوے منٛز۔ ٹوٹھ تس ییٚلہِ وانہٕ پیٚنٛجہِ پٮ۪ٹھ والہِ کانٛگٕر۔ بس پزر چھُے با خۄدا یتھ شیٖنہٕ ژھٹہِ منٛز۔ تۭرِ متِنٕے تۭرِ منٛز بس پالہِ کانٛگٕر۔ ژالنیٛا رنگیٖن سۄے رۄنۍ دار چھمنا، أن مےٚ چٲنِس بازرس منٛز راوِ کانٛگٕر۔ کُس اکھا سٕہہ گونٛژھنٕے میوٗٹھا کرٮ۪م ون، یُس تٔمِس از تلپٔتِس نِش ڈالہِ کانٛگٕر۔ تس ووٚنُم زٮ۪تھ ترٛٲوِتن کمزور کنگنٕے، سُے فقط ژھیوریمٕژٕے ہیوراوِ کانٛگٕر۔ چھم وۄمیدٕکۍ پٲٹھۍ گٔمٕژ کانہِ کانے، سوزتن کانٛہہ کانِلا شہراوِ کانٛگٕر۔ امتحانا کۭتۍ چھِم دِنۍ لولہٕ تژرٕکۍ، پھیُر تہٕ پھیُر ہا ٲخرس شہلاوِ کانٛگٕر۔ اکھ أکِس پِلناونی وٕشنیرٕ باپتھ، رُت سبق سُے رٕژرکُے ہیٚچھناوِ کانٛگٕر۔ سُے کران پٲرِم چھُ رومُت کٲشرٮ۪ن نِش، چھم وۄمیدا از ما پرٛزناوِ کانٛگٕر۔ عاجزا ترٛٲوِتھ ملالہ آمتُے چھُے، تس ووٚنُم نُن چاے بیٚیہِ منٛگناوِ کانٛگٕر۔ کٲشرِس کیٛاہ کیٛاہ نہٕ ییٚتہِ وۄنۍ زالہِ کانٛگٕر۔ نارٕ گۄگلَے جسمسٕے وۄنۍ کھالہِ کانٛگٕر۔